ہے میانہِ خۄدایہِ۔ اَسہِ زوٗنہٕ تہِ گٔیَم لۄکٹے ترٛٲیِتھ۔ نہ بدقٕسمت اوس مےٚ۔ ییٚکیٛاہ ییٚتٮ۪تھ لَگہِ ہَم ضوٚرَتھ، مےٚ لَگہِ ہے مَدَتھ۔ گۄڈٕ ٲسۍ سۄے نیران یور، پَتہٕ اوسُس بہٕ نیران۔ یہِ کٔمۍ ووٚن؟ یتیٖم چھُ گژھان، ییٚلہِ مول موج چھُ مَران۔ یتیٖم چھُ گژھان سُہ، یُس دۄیو بٲژو منٛز اَکھ موٗد۔ پَتہٕ چھُ گژھان یتیٖم۔ گۄڈٕ اوٚنُم تٔمِس نۄشہِ تہِ زُو، سۄ تہِ چھَم نہٕ کانٛہہ پَرگی تھاوان۔ آوُر آسہِ لٔجمٕژ، سۄ کَتہِ ہیٚکہِ یور یِتھ بِچٲر؟ پانہ پَکھ گَرَے، یَتھ تَتے وۄنۍ گَرَم تہِ۔ اے رُبیٖن کورِ، اے رُبیٖن کورِ۔ آ، لالا۔ اے وَن وۄنۍ یہِ زُو ترٛاو یَپٲرۍ یہِ۔ ہے، ژےٚ تہِ آسی عذابٕے گژھان کٲم کٔرۍ کٔرۍ۔ کیٛاہ، بہٕ ٲسٕس ڈۄڈ۔ اگر أسۍ ژےٚ موج زِندٕ ٲسی، ژےٚ تہِ یی ہے آرام۔ اَدٕ وۄنۍ کیٛاہ کَرو؟ مگر قٕسمَتَس آسہِ۔ خۄدایَس اوس یَژھُن، سۄ نیٖنَم لۄکٹے۔ لالا، سہلٕے چھِ، کینٛہہ تہِ چھُنہٕ پَرواے۔ ہے، مےٚ نہ چھُنہٕ روزان کِہیٖنۍ بقایا، ژےٚ کیٛاہ وَنَے؟ ہے، ژٕ ہا چھَم کرٛٮ۪ہن ماز کھٔنٛڈ، پَکہِ اَژِ اَندَر وَلَے۔ پَکھ لالا، بَنَے لَژھ وَل۔ وَلَے۔ پَکھ، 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 پَکھ۔ تٔمِس ٲسٕے کٲم نیٚبرٕ کَنٮ۪تھ، ہو۔ جاوید صٲب کَتہِ؟ أنٛدرٕ کَنٮ۪تھ چھُ بِہِتھ۔ ڈیوٹی چھُ یَتھ چھا گوٚمُت، یَتھ ATMس پٮ۪ٹھ گوٚمُت کِہیٖنۍ؟ بَس مےٚ گوٚوُے نہٕ آز، سُہ اوس أنٛدرٕ کَنہِ بِہِتھ، خبر خٲرٕے اوسا بیوٚن۔ چاے کَپا بَنٲیِتھ؟ نہ، چاے نَے کٔرۍ زِ نہٕ۔ چٮ۪کھ نا؟ یَتھ ہا چھُ گرم۔ ہے، بہٕ تَرے جاوید صٲبسٕے نِش۔ آ۔ مےٚ ترٛٲوۍ زِ ترٛیش دام اَکھ اوٗرۍ۔ اَدٕ کیٛاہ نیر۔ ہے، وَن وۄنۍ یہِ زُو پَنُن۔ ہے، مےٚ ہا چھَکھ ژٕ کرٛٮ۪ہن مازٕچ کھٔنٛڈ، مےٚ کُس چھُ ژےٚ وَرٲے؟ بیٚیہِ أمِس نیٚچوِس وَرٲے۔ کیٛاہ، بہٕ یِمَے توٗرۍ۔ ہے، وَن وۄنۍ یہِ زُو وَلَے۔ بہٕ تَرے توٗرۍ ترٛیش، ہا؟ میٛانہِ خۄدایہِ، وۄنۍ چھا پَے؟ وٕچھ، کوٗتاہ رُت چھُ یہِ اللہ تعالیٰ ہَن کوٚرمُت۔ میٛانہِ پاک پروردگار، صحت دیٖزٮ۪س۔ بہٕ دِمہٕ أمِس گۄڈٕ ترٛیش دام۔ تھٔکِتھ آسہِ بِچور آمُت اورٕ۔ بسم اللہ الرحمن الرحیم۔ ہے، جاوید صٲبا۔ ہے، ژٕ چھُکھا وُنہِ شۄنٛگتھٕے؟ ژٕ چھُکھ نا گوٚمُت اور؟ نہ، آز ٲس مےٚ لیٖو ترٛٲومٕژ۔ ہے، ژےٚ نہ چھُے نہٕ کانٛہہ خیال، وقت کوٚت ووت؟ ہے، اَپارِ کَنۍ ہا چھے کوٗر، ہے، ووٚنمَس حظ زُو۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ ژٕ چھُکھ مےٚ آسان دۄہَے چھُکھ مےٚ وَنان، مےٚ دوٚپ، ژٕ ما ہٮ۪کھ ٹٮ۪نشَن۔ ہتا أسۍ ہے گَرَس منٛز ٹھیٖک چھِ۔ ہتا لالا، چےٚ ترٛیش دام۔ ہے، وَلَے، وَلَے، مےٚ یہِ زُو، بیٚیہِ پَتھر 2 مِنٹَن ییٚتہِ۔ وَن لالا، ژٕ اوسُکھ شۄنٛگتھٕے وُنہِ؟ ہے، اَدٕ کیٛاہ، بہٕ اوسُس اورٕ آو لالہٕ ووتُس بہٕ لالنہِ موٗجوٗب تھوٚد۔ ہے گوٚبری، ییٚلہِ أمِس جاوید صٲبُن ژےٚ سَکھ ٲسی گژھان، نہ، نہ، بِلکُل۔ أمِس حظ چھُ خانہٕ ماجر، أمِس حظ ٲسٕس ژٕ موج کران واریاہ پیار۔ بہٕ تہِ چھُسا رچھان صحیح، یہِ نَے روزِ نہٕ یُتھ کینٛہہ۔ وٕچھ سا، أمِس نَے ٲسۍ نہٕ زیادٕ ستاو کران۔ ہے بوز ہا گوٚبرا، بہٕ کرو اکھ نصیحت۔ پانہٕ ؤنۍ تھٲیِو بٲژ زٕ اَکٕے مۄٹھ، تۄہہِ نہ پوشِو نہٕ پتہٕ کانٛہہ۔ سۄ جنت گارِنۍ ہا ٲس مےٚ یِمے نصیحتہٕ کران۔ ینہٕ پٮ۪ٹھ ہسا درٛاے، ہتا بہٕ کیٛاہ وَنَے ژےٚ؟ ہتا تَنہٕ نہ چھُم نہٕ کِہیٖنۍ بقایا۔ لالا، کر وۄنۍ ژھۄپہٕ لالا۔ لالا، مہ ہےٚ وَدُن۔ ہے لالا، ژٕ ہا چھُکھ مےٚ تہِ وَدناوان۔ ہے ما تُل پرٛانٮ۪ن زخمَن کرٛٲلۍ وۄنۍ۔ ہے بہٕ ہا چھُس تُہٕنٛدِ موٗجوٗب یہِ دۄہ دۄہ کَڑان۔ ہے نَتہٕ نہ چھَنہٕ مےٚ وۄنۍ ہٮ۪مَتھ۔ بہٕ ہا چھُس ختم گوٚمُت۔ ہے لالا، کر ژھۄپہٕ وۄنۍ۔ ہے تھاو، أسۍ ہا چھِ ٹھیٖک پانہٕ ؤنۍ۔ ہے، اَسہِ ہا گژھکھ ژٕ روزُن ٹھیٖک۔ اَدٕ لالا، وۄتھٕ، وۄتھٕ۔ ہے، ووٚنمَے ہے زُو، ژٕ مہ گژھ اوکُن۔ ژٕ نہ ہیٚزِ نہٕ دِلَس پٮ۪ٹھ یہِ ٹٮ۪نشَن۔ ہے، وۄتھ ہے لالا، چاے کَپ۔ ہے، وۄتھ تھوٚد۔ بہٕ نیرو دُکانَس تام۔ بابا، بہٕ اَنے بَتہٕ، مےٚ چھُ أنٛدرٕ کَنۍ۔ ہے، نہ، بہٕ نیرٕ وٕنکیٚس، مےٚ چھِ کٲم۔ بِہِو تُہۍ، بِہِو تُہۍ۔ اَدٕ لالا، نیرٕ جلدی، بہٕ بَتہٕ کھٮ۪کھ پَتہٕ۔ اَدٕ بِہِو، بِہِو۔ ژٕ کیٛازِ درٛاوُکھ آز کالہٕ؟ کِنہٕ آز ٲسٕے چھُٹی؟ ہے، بہٕ اوسُس آز، مےٚ ٲس کامہِ رژھا اکھ، مےٚ ٲس آز لیٖو ترٛٲومٕژ، تَتہِ اوس مےٚ آز بدل نفر، یُس نا بیٛاکھ تہِ۔ اچھا۔ ATMس پٮ۪ٹھ۔ وۄنۍ تھوٚو مےٚ سُے تَتہِ، مےٚ دوٚپ، مےٚ چھِ آز تھوڑا کامہِ رژھا اکھ۔ ژٕ چھُکھ گوٚبُے پہمتھ آز گوٚمُت ذرا۔ ہے بس، لجہِ ژےٚ یِمہٕ کتھٕ وننہِ۔ مےٚ چھُ باسان تی۔ ژےٚ باسی وۄنۍ تی، ژےٚ باسی واریاہ کینٛہہ۔ روب کتھ چھُ کران؟ ہے، اہن کیٛاہ روب کر، وۄنۍ کتھ چھکھ نا ونان؟ اگر نہٕ ٹھیٖک آسہٕ ہا، گرِ آسہٕ ہا وۄنۍ تیٚلہِ، ژٕ وَن۔ تیٚلہِ اَنہٕ بہٕ بتہٕ پھوٚلہ۔ ہے ناے۔ کیٛازِ؟ باقین پتہٕ۔ ژٕ کیٛازِ نہٕ فون تُلان؟ ہے، یا چھُم کران یار اکھ فون۔ أمِس چھےٚ کٲم۔ یہِ کتیُک چھُ؟ یہِ چھُ اورکُے، أمِس چھِ دَپان مےٚ چھِ مےٚ سۭتۍ یہِ۔ کوٚت؟ ہے کیٛاہ؟ تُل سا فون، ژٕ کیٛاہ کران چھُکھ یہِ؟ ہے، ترٛاو ژھۄپہٕ کر مہربٲنی کٔرِتھ۔ پریشان گژھِ بِچور۔ گژھِ نہٕ پریشان۔ اچھا، تُل سا، بہٕ نیرٕ نٮ۪بر، تُل بہٕ۔ پریشٲنی ہا تُجہِ ژےٚ بس یی۔ السلام علیکم۔ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ تُہۍ چھِو ٹھیٖک؟ نہ، یِہوٚے، یِم ٲسۍ گَرِ پٔژھۍ زٕ ترٛےٚ آمٕتۍ، تَوَے اوسُس بہٕ تھوڑا بِزی گوٚمُت۔ اَدٕ کینٛہہ چھُنہٕ، وَلہٕ کیٛاہ، بہٕ نیرٕ کینٛہہ وُنہِ اوٚڑ گٲنٛٹہٕ گٔژھِتھ۔ اَدٕ کیٛاہ، ژٕ مہٕ کَر فون کینٛہہ، بہٕ کَرٕ ژےٚ یورَے فون۔ اَدٕ کینٛہہ چھُنہٕ۔ اَدٕ اوٚڑ گٲنٛٹہٕ گٔژھِتھ أکِس سَمکھو بہٕ ژےٚ، بہٕ کَرٕ ژےٚ فون۔ نہ، یِم چھِ پٔژھۍ نا، پرٛابلِم گژھان، فون تہٕ فون چھِ کَران، بہٕ کَرٕ ژےٚ یورَے فون۔ اَدٕ سا، کیٛاہ ژٕ؟ کانٛہہ ماز چھُ یہِ دوران، خبر کَرُکھ چھُنَس دیُتمُت بِچٲرِس۔ وۄنۍ گٔے جلدی پَہمَتھ۔ بہٕ أمِس بَتہٕ کھیٚیہِ۔ جانو۔ کیا؟ کھانا تیار ہوا کہ نہیں؟ ہاں، ہو گیا، ابھی تھوڑا 10-15 منٹ لگیں گے۔ 15 منٹ؟ ہاں۔ جلدی کرو، مجھے تب تک آ جاؤ، کپڑے وپڑے لگاؤ۔ چلو ٹھیک ہے، بڑھیا بنانا۔ ٹھیک ہے، کوئی بات نہیں۔ خبر کیٛاہ چھُ واتُن وٕنکیٚس۔ یہِ چھِ دوٗر کِنہٕ یہِ چھِ نرمٕے وٕنہِ۔ اوہ ہو ہو، یَتھ لَگہِ وٕنہِ 20 مِنَٹ۔ روٗزِو تامَتھ، پَتہٕ لَگٲیِو پَلو وَلو تہٕ شیرَس پَتہٕ بَتہٕ۔ آ، ہر وِزِ ووٚن مےٚ پٮ۪ٹھَس پٮ۪ٹھ ٲسۍ نہٕ فون کران۔ ژےٚ پَے چھی، دوٚپمَے نا ژٕ پرٛار خٲلی 15 مِنَٹ، خٲلی پرٛار ژٕ 15 مِنَٹ، 15 مِنَٹ۔ آ، ییٚکیٛاہ بہٕ چھَلہٕ کَلہٕ یوت، ییٚکیٛاہ بہٕ چھَلہٕ بُتھ وُتھ تہٕ کَلہٕ چھَلہٕ بہٕ، ییٚکیٛاہ بہٕ درٛاس۔ ہے بوز، اگر نہٕ بہٕ 10 مِنَٹ تہِ پرٛار، ژٕ پرٛار خٲلی 5 مِنَٹ۔ 5 مِنَٹ پرٛار ژٕ، ییٚکیٛاہ بہٕ چھَلہٕ کَلہٕ یوت تہٕ بہٕ درٛاس ییٚکیٛاہ۔ ییٖتِس کالَس ژٕ فون کَران، تیٖتِس کالَس چھےٚ مےٚ مۄکلٲومٕژ کٲم۔ بہٕ آسہٕ تیٖتِس کالَس کَلہٕ تہِ چھوٚلمُت۔ اَدٕ کیٛاہ، بیٚہہ، بیٚہہ، بیٚہہ خۄدایَس حوالہٕ۔ پَکھ سا پانَس ژٕ بیٚہہ۔ واے خدایا۔ ہے، مےٚ گٔے مٔمی تہِ برٛونٛہہ پٮ۪ٹھ گٲنٛٹہٕ پیٛاران اَڈَس منٛز۔ کَتھ کَرتا؟ ہے، بہٕ آس ہُتِس وۄنۍ۔ کَتھ کَرتا جلدی پَہمَتھ؟ ہیلو جانو، بہٕ آیہِ وۄنۍ گَرَے ییٚکیٛاہ۔ اَہَن، 10 ہا گوٚے 10۔ بوزان چھُکھا؟ محلَس سوٚمبرٲوٕے مٔمی ترٛےٚ۔ یہِ نا چھَنہٕ لُکَن کوٗر دَربٕدَر کَرٕنۍ۔ کٕہٕنۍ مٔنٛزۍ آسان کینٛہہ۔ واللہ ماجہِ جنم میانہِ سۭتۍ گُزریمٕژ۔ وَنہٕ کَس بہٕ؟ ہار چھُ آمُت پَٹنَس۔ دَم چھُ گوٚمُت سیٖنَس۔ وَنَے تہٕ وَنہٕ کَس؟ کیٛاہ وَنَے بہٕ، آز چھُ مےٚ جانوَس تہِ گژھُن سَمکھنہِ۔ ہے، پٮ۪ٹھَس پٮ۪ٹھ، پٮ۪ٹھَس پٮ۪ٹھ کَران فون، یہِ چھَنہٕ یہِ سونٛچان کَتھا یارٕ، پرٛابلِم ما گژھٮ۪س کانٛہہ؟ چھُنا سَران؟ کَلہٕ تہِ چھوٚل مےٚ۔ گۄڈٕ کَرے بہٕ أمِس فون۔ ہاے، ہاے۔ ہے، مےٚ فون سوٗزمُت اَپارِ۔ ہے، تورے اوٚدُر ڈوٚنۍ۔ ہے، پانہ۔ ہے، باسان، ژٕ ہسا لوٚگُکھ تاونَس، مےٚ باسان۔ اوہ، فون ہے چھُ أتی۔ توتہِ چھُنہٕ أمۍ تُلمُت۔ شُکر بَنے میٛانہِ خۄدایہِ، توتہِ چھُنہٕ أمۍ فون تُلمُت۔ جاوید صٲبا، وَن سا۔ درٛاکھا ژٕ؟ آ، آ۔ تَمہِ سۭتۍ چھُ رُبیٖنَس کران کمرَس دگ۔ اَدٕ وۄنۍ کیٛاہ چھُ کَرُن؟ یہِ نِہَن اوٗرۍ پانَس سۭتۍ ڈاکٹرَس۔ ہے، مےٚ ہا چھِ کٲم، مےٚ چھُ گژھُن گۄڈٕ ہور، کیٛاہ چھِ وَنان، ATMس پٮ۪ٹھ۔ تَتہِ چھُ ووٚنمُت نفرَن، دوٚپُن، "ژٕ وَس گۄڈٕ یوٗرۍ"، سُہ تھایَم راتھ اَتہِ، مےٚ ٲس نا لیٖو تھٲومٕژ۔ وۄنۍ کوٚت نِمَن بہٕ؟ یہِ چھا مےٚ گۄڈٕ پانَس سۭتۍ تور؟ ہے، وَنان کیٛاہ چھُکھ ژٕ؟ ہے، راتھ کہِ خٲطرٕ نہ گژھِ نہٕ کینٛہہ، صُبحن گژھس بہٕ اَصٕل پٲٹھۍ سۭتۍ۔ مےٚ ہا چھُ وٕنکیٚس یارَن دوستَن نِش گژھُن، اور چھُم گژھُن ضروٗری۔ ہے، بوز میٛٲنۍ کَتھ، یہِ خۄش گژھِ تہِ تہِ کَر، مگر اَکھ کَتھ وَنَے، اگر أمِس کینٛہہ چھُ تہٕ اوسُے نا کھنٛڈ ہار نہ لَوَن۔ ہے، وَلہٕ سہل ہا چھُ، کینٛہہ نہ چھُنہٕ۔ پانسٕے تام چھِ وۄنۍ، یہِ خۄش گژھِ تہٕ تہِ کَر۔ کَم تام دوس چھِ وۄنۍ ژےٚ، ژےٚ چھِ وۄنۍ دوس کَم تام۔ کیٛاہ وَنو أمِس؟ ییٚمہِ ساتہٕ بہٕ اور نیرٕ تہٕ وَلہٕ پَکھ سا۔ ہے، دوٚپمَے صُبحن گژھس بہٕ سۭتۍ۔ ٹٮ۪نشَنَس پٮ۪ٹھ ٹٮ۪نشَن۔ پَتہٕ مے گژھُن بیٚیہِ أکِس جایہِ۔ درٛاکھا جاوید صٲبا؟ ہے، بہٕ اوسُس وَنان ژٕ گژھکھ یِنۍ۔ ہے، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز۔ ہے، مےٚ ہا چھُ گژھُن یِمَن یارَن دۄن ترٛٮ۪ن، اَسہِ چھُ گژھُن اوٗرۍ۔ وٕچھ یہِ گاڑِ منٛز اگر بہٕ ژٕ تُلَکھ، ہے، بہٕ ما منٛدچھِ خانٛدارِنۍ سۭتۍ تُلنَس، وۄنۍ کَر تہٕ مہربٲنی اَتہِ۔ ٹاٹھِس وَنان، دَپُس بہٕ گژھٕ صُبحن أمِس سۭتۍ۔ بہٕ نِمَن صُبحن۔ صُبحن گژھو أسۍ دۄشوَے چکرا تہِ کرو، بیٚیہِ نِمو ڈاکٹرس نِش تہِ۔ دیکھو جانو، جب سے میں نے آپ کے ساتھ شادی کیا نا، تب سے میں بدل گیا ہوں۔ اب تو میں ویسا نہیں رہا نا۔ ہاں، پتہ ہے مجھے، تو بدل گیا، ابھی جا رہا ہے دوستوں کے ساتھ ملنے، میرے کو یہیں چھوڑ رہا ہے تو۔ دیکھو، مجھے ان تینوں کے ساتھ جانا ہے۔ وہ یہ کہیں گے کہ بعد میں آپ نے اپنے ساتھ بیوی کو بھی لایا، یہ اچھی بات نہیں ہے۔ چلو ٹھیک۔ میرے دوست وہاں کیٛاہ بولیں گے؟ پتہٕ کیٛاہ وَنَن تِم؟ ہے، أمِس ٲس خانٛدارِنۍ پانَس سۭتۍ۔ ہے، سۄ تہِ أنِن اَسہِ سۭتۍ چکرَس۔ یِم ہا چھِ پتہٕ کران نیٚبرٕ کَتھ۔ بہٕ ہا چھُس دَپان، ژےٚ گٔژھٕے نہٕ نیٚبرٕ نظر گژھٕنۍ۔ اَدٕ ٹھیٖک حظ چھُ، وَلہٕ سہلٕے چھُ، نیرٕ وۄنۍ دَپ ژٕ ٹٲٹھِس، دَپُس بہٕ گژھٕ صُبحن تہٕ مےٚ چھِ آز گرِ کٲم تہٕ صُبحنٕے گژھو أسۍ دُشوَے۔ اَدٕ سا ٹھیٖک۔ ہے، بہٕ ہے کرناوَتھ ژٕ چکر، بہٕ ہے کرناوَتھ ژٕ عٲش۔ اَدٕ ٹھیٖک حظ چھُ۔ اَدٕ نیرِ خۄدایَس حوالہٕ۔ ہتے نیرِ۔ ہتے مےٚ چھِ گژھِ کم خۄش گژھان۔ ہتے بہٕ چھُس خۄدایَس اچھا، وَنان۔ کر وۄنۍ دٔستی پَہمَتھ، ژیر ہے گوٚو۔ چاہے زنان آیہِ مےٚ حِصہٕ۔ ژیر ہے گوٚو، وۄنۍ کر وۄنۍ دٔستی پَہمَتھ۔ پَکھ سا پانہٕ۔ میٛانہِ خۄدایہِ۔ لالا۔ ہو۔ ہے، بہٕ نیرٕ، مےٚ گژھِ ژیر۔ ہے، یہِ تھَن نا۔ کۄس؟ رُبیٖن۔ ہے، وَنیٛامَس ہا، سَخ زور کَریٛامَس۔ مےٚ دوٚپ، ہے، لالَن تہِ وَنے مےٚ نِن ڈاکٹرَس نِش۔ دوٚپُن، کیٛاہ تام گَرِ چھَم کٲم آز واریاہ، وۄنۍ کَرٕ بہٕ یہِ کٲم آز، صُبحن گژھٕ بہٕ، صُبحن یی مےٚ سہل۔ دوٚپ، وۄنۍ ییٚلہِ ووٚننَے تہٕ۔ اَدٕ کیٛاہ؟ مےٚ دوٚپ، سا لالَن ہے ووٚنُم یہِ نِن پانَس سۭتۍ۔ تہٕ پٮ۪ٹھَے چھُ لالَس چون زبردست۔ دوٚپُن، نہ، وٕنکٮ۪س گژھٕ نہٕ آز کینٛہہ، مےٚ چھےٚ کٲم گَرِ سٲرٕے یِتھَے کٔنۍ۔ کِچنَس چھُم ڈُمُن کیٛاہ تام، توٚمُل چھُم ژارُن۔ تہٕ کَریٛامَس سَخ زور تہٕ مونُن نہٕ کینٛہہ، دوٚپُن، وۄنۍ گژھٕ بہٕ صُبحن۔ وۄنۍ یِمَے بہٕ تیٚلہِ صُبحن پانَس سۭتۍ۔ خۄدایَس حوالہٕ نیرٕ۔ واے، واے، میٛانہِ نصیٖبَس اوسا یی لیکھِتھ؟ وَلہٕ، خۄدایَن آسہِ رُتُے میٛانہِ خٲطرٕ تھوٚومُت۔ اَدٕ کیٛاہ، گژھ خۄدایَس حوالہٕ۔ پَتہ کیٛاہ وَنو؟ ٹٮ۪نشَنَس پٮ۪ٹھ ٹٮ۪نشَن۔ کیٛازِ؟ ییٚلہِ فون ٲسٕکھ کَران، گَرِ ٲسۍ پٔژھۍ۔ پَتہٕ ووٚن اَکھتُے پَشَم، ژےٚ کُس چھُے فون کَران؟ ہَتَے وۄنۍ کیٛاہ وَنہٕ ہا تِمَن؟ دٔپۍ یہِ چھُ مےٚ کَران فرٛٮ۪نٛڈ فون۔ ہَتَے وَنیٛامَکھ نا۔ پَتہٕ ہَے تُلُکھ ٹوس، ہَتَے کھۄلَے چھے مےٚ ما سوٗزِتھ تھٲومٕتۍ۔ مےٚ کَتہِ پوٚز شک؟ یہِ چھُ اور پٮ۪ٹھ ووتمُت۔ غفارا، غفارے۔ یِمَن چھُنہٕ انداز کِہیٖنۍ، ییٚتہِ کٕہٕنۍ نہٕ۔ خبر ییٚتہِ کُس۔ ہے غفارا، غفار، ہے یہِ کَتہِ غفار کوٗری؟ کوٗری، ہے یہِ کَتہِ غفار؟ کوٗری، ہے غفار کَتہِ؟ ژٕ کیٛازِ وَدان؟ کیٛازِ وَدان؟ کیٛاہ دٔلیٖل؟ خٲرٕے چھے؟ ہے، ژےٚ بہٕ مول چھُسَے، ژٕ کۄنَے چھَکھ وَنان؟ کیٛاہ دٔلیٖل؟ غفارَن مےٚ ووٚنُے کینٛہہ؟ نہ ٹاٹھیو، تٔمۍ نہ ووٚنُم نہٕ کِہیٖنۍ۔ تیٚلہِ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھَکھ وَدان؟ ہَتے بہٕ کَتہِ یِمہٕ ہا یور؟ گوٚوُے پرٛاہَتھ چۄنٛگرِس۔ تَلہٕ ژٕ وَن مےٚ تھوٚد یَتھ ژھۄٹَس منٛز کیٛازِ چھَکھ ژٕ ییٚتہِ بیٖٹھمٕژ؟ أسۍ کَرو اَپور۔ ژٕ وَنَکھ مےٚ اَپارِ کَنہِ کیٛاہ دٔلیٖل چھےٚ۔ توبہ، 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 توبہ۔ ہسا، توتہِ آس بہٕ ٹۄنٛگرِس، ٹۄنٛگرِ کے بہانہٕ اوسُس بہٕ یور۔ یوٗت چھِ ژےٚ آمُت بٔنِتھ، ژٕ چھَکھ وٲژمٕژ اوٚت پٮ۪ٹھ، وَدنَس پٮ۪ٹھ۔ مےٚ چھُ گَرِ شَکھ، بہٕ دِمہٕ غفارَس یہِ ٹۄنٛگُر تہِ۔ بیٚہہ، بیٚہہ، ووٚن مےٚ، یہِ دیُن پَنُن۔ ہاے، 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 بہٕ ژےٚ مول، ہے، بیٚہہ، بیٚہہ۔ بہٕ ژےٚ مول چھُسَے۔ بہٕ چھُسَے نا ژےٚ غفارَس ہیوٗ مول۔ ہَتے سُہ کیٛاہ تہٕ بہٕ کیٛاہ؟ مےٚ وَن یہِ پوٚز، کیٛاہ دٔلیٖل چھےٚ؟ غفارَن مےٚ ووٚنُے کینٛہہ۔ پوٚز وَن، ژٕ کیٛازِ چھَکھ تیٚلہِ وَدان؟ وَنَے کیٛاہ؟ وۄنۍ ووٚن مےٚ زُو، کیٛاہ دٔلیٖل؟ کُنہِ قٕسمٕچ چھےٚ سختی ییٚتہِ؟ نہ، ٹاٹھیو۔ تیٚلہِ کیٛاہ دٔلیٖل چھےٚ؟ مےٚ چھَنہٕ کٕہٕنۍ تہِ سختی۔ تیٚلہِ کیٛاہ دٔلیٖل؟ ہے، مےٚ چھےٚ غفارَس پٮ۪ٹھ بدل نظر۔ نہ، ٹاٹھیو، کِہیٖنۍ نہٕ چھُنہٕ۔ تیٚلہِ کیٛاہ؟ نہ، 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 میون مَرُن چھُے، میون مَرُن چھُے۔ بہٕ چھسے نا ژےٚ مٲلۍ سٕنٛزِ جایہِ۔ بہٕ اوسُس یَتھ کُٹھِس ہا ڈُوان۔ أتھۍ منٛز ٲسۍ یَتھ موبایلَس یِوان فون۔ ہتے فون آو تہٕ پَتہٕ کُس پرٛاہ گوس؟ فونَے آز سارنٕے یِوان چھُ۔ دوٚپمَے ہا ٹاٹھیا، تَتھ ٲس کۄس تام کوٗر کَران فون۔ اَتہِ تہِ ٲسۍ تٔمِس سُہ لوٗٹان آسان۔ تیٚلہِ ما چھُ کینٛہہ خۄدا نخواستہٕ اورٕ یورٕ؟ تی چھے، تی چھے سیوٚد وَن مےٚ۔ مےٚ چھُ باسان تی۔ آ۔ وۄنۍ مہ ہےٚ ژٕ غم، ژےٚ کیٛازِ ہیوٚتُتھ غم؟ ہتے غفار کیٛاہ تہٕ بہٕ کیٛاہ؟ سُے مےٚ غفار آدمُک یار چھُ، چون مول تہِ اوسُم، ژٕ چھَکھ نہ مےٚ تِژھ کوٗر۔ ژٕ مہ ہےٚ غم، یوٚتام بہٕ زِندٕ چھُس، بہٕ کَرٕ پانے یہِ مسلہٕ غفارَس سۭتۍ ٹھیٖک۔ وٕچھو أسۍ کیٛاہ کَرو بٲے بارٕنۍ۔ ووٚنمَے یہِ زُو پَنُن، ژٕ چھَکھ کوٗر، مگر گَرُک سِر ؤنۍزٮ۪ن اور۔ بشرطِ میٲنِس خۄدایَس، ژےٚ چھے مول تہٕ موج بہٕ۔ وَتھ ووٚن مےٚ یہِ زُو پَنُن، تَر اَپور کُن۔ تٔمِس ژھٕنہٕ بہٕ سَمَس یٔڈ شرٛاکھ۔ ژےٚ کیٛاہ غم ہیوٚتُتھ؟ ژےٚ کیٛاہ غم ہیوٚتُتھ؟ بشرطِ میٲنِس خۄدایَس، یوٚتام ژےٚ بہٕ زِندٕ چھُسَے، وَدُن مہ ہےٚ، بیٚیہِ ؤنۍزٮ۪ن پنٛنہِ گَرُک راز کُن۔ بہٕ سَمکھٕ پانے غفارَس۔ مےٚ تَگہِ یہِ کَرُن۔ بشرطِ میٲنِس خۄدایَس۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ گَرٕ چھُس واتان، زَن چھُس آسان جیلَس منٛز۔ دَپان چھُس دۄہَے گوٚژھُس اوٗر آسُن، راتھا گٔژھ نہٕ کُنہِ آسٕنۍ۔ بہٕ آسہٕ ہا دۄہَس آسان أمِس پنٛنہِ جانوَس سۭتۍ۔ اَدٕ سا پَکھ سا پانہٕ۔ پَکھ سا پانہٕ۔ آ، سر۔ ہاں جی، آپ ٹھیک ہو؟ ہاں، ٹھیک ہوں، بتاؤ۔ پاپا کہاں ہے؟ اندر ہے، اندر بیٹھا ہوا ہے۔ یہ بھی ہے، کُن اَپٲرۍ سایڈَس۔ آپ ایک کام کرو نا۔ ہاں، بولو۔ ٹھنڈا سا پانی کا گلاس لے کے آ۔ بیٹھو، بیٹھو، میں لاتی ہوں پانی۔ گرمی تو بہت ہے۔ آج کے گرم چھِ واریاہ۔ پاپا کہاں گیا؟ جنو۔ ہاں۔ پاپا کہاں گیا؟ پاپا باہر گیا۔ لانا ٹھنڈا ٹھنڈا سا پانی کا گلاس لے کے آ۔ کیٛاہ وَنَے، گۄڈٕ چھا کَم گرم؟ او، یہِ چھِ کران فون۔ ہیلو جانو، آ ٹھیٖک ہو؟ شُکُر شُکُر خۄدا، بہٕ تہِ ووتُس یِتھَے کٔنۍ، تُہۍ وٲتِوٕ؟ آ، بہٕ تہِ ووتُس یِہوٚے، وٕنکیٚسٕے ووتُس بہٕ تہِ کیٛاہ گرٕ۔ آ، اَصٕل پٲٹھۍ وٲتِوا؟ اچھا اچھا، کوٗتاہ کال گوٚو وٲتمٕتِس؟ آ جانو، ہے بوز کَتھ۔ بہٕ تہِ ووتُس چٲنی برٛونٛہہ۔ اَہنہِ جانو، ہتے بوز نا۔ ہتے یہِ کُن وٕچھ، سورُے تنخواہ چھُ تِمے ژےٚ۔ وَلے بہٕ وٕچھ کینٛہہ نَے چھُنہٕ۔ ہتے یَتھ ہے کینٛہہ نَے چھُنہٕ۔ ہے، ہتے۔ یہِ کُس چھُے ژےٚ؟ ہلو، فون دِیِو کُن۔ ہلو، فون دِیِو کُن۔ یہِ کُس چھُے ژےٚ فون کران؟ کیٛاہ وَنان؟ راتَس دۄہَس چھِ گژھان أتھۍ سۭتۍ، مطلب، یہِ کُس چھُے ژےٚ فون کران؟ ہے، مہربٲنی کٔرِتھ روز وۄنۍ۔ کُس چھُ فون کران؟ یہِ حظ چھُ کران مےٚ دوس۔ کُس دوس چھُے کران فون؟ ہے، پَنُن دوس اوسُم فون کران۔ ہے، مےٚ ہاو یہِ کُن فون، ہاو یہِ کُن۔ ژےٚ کیٛازِ آوے فون؟ گوٚو ژٕ، بہٕ چھَس نا تیٚلہِ کٕہٕنۍ ییٚتِچ۔ ہے، فون ہے اوسُس دوستَس کران، ژےٚ کیٛازِ گٔے؟ ہے، بابا، چھُکھ ژٕ گژھان ژٕ کِنہٕ جانہٕ وَنان، بیٚیہِ اوسُم وَنان کیٛاہ تامَتھ۔ پتہ ہے، بیٚیہِ ترٛکھ۔ مجھے دکھاؤ نا۔ کیا دکھاؤں آپ کو؟ آنے دو بابا کو، میں اس کو ہی پوچھوں گی یہ کون تھا۔ اس کو کیا بولو گے؟ یہی بولو گے کسی کے ساتھ بات کر رہے تھے۔ یہ میرا دوست تھا۔ اچھا، بس میں اسی کروں، تیٚلہِ وَن ژےٚ تَمہِ ساتہٕ، تیٚلہِ کَتھ کوٚرُتھ؟ ہاں، کر چپ۔ بدنام چھُ کران۔ ہے، گۄڈٕ بوز کَتھ۔ میں ہاتھ اٹھانا نہیں چاہتا ہوں آپ پہ۔ آنے دو بابا کو۔ مگر جب ہاتھ اٹھاؤں گا نا، پھر پتہ چلے گا آپ کو۔ چلو، فون آئی، کوئی فون۔ فون سے چاہیے بڑا۔ مجھے دکھاؤ کون فون کر رہا تھا تمہیں۔ کتنی بار کہہ چکا ہوں، یہ میرا دوست مجھے فون کرتا تھا۔ ژٕ کَس اوسُکھ یہِ جانو جانو وَنان؟ پتہ ہے جانو وَنان گٔے، سُنیے اطلاع۔ کٔمِس اوسُس جانو وَنان؟ ییٚمِس وَن، ییٚمِس وَن، یہِ کُس چھُ آسان ژےٚ فون کران؟ یہِ چھُ وَنان صرف أمِس، یوٗتاہ مےٚ تنخواہ اوس، سُہ دیُت مےٚ سورُے ژےٚ۔ ہے، تنخواہَس گٔے برٛکھ۔ مےٚ چھُنہٕ تران فِکرِ، یہِ کَس سۭتۍ چھُ ہے، آسان۔ افسوٗس چھُ چانہِ خٲطرٕ۔ ہے، بہٕ چھُس منٛدچھان۔ ژٕ کر أمِس فون، فون چھُ چلان، ژٕ دِ۔ ہے، لالا، بہٕ اوسُس کران یارَس فون۔ ہے، لالا، ژٕ دِ تَتھ نظر، ژٕ وٕچھ۔ دَپان اوسُس، جہانگیٖر صٲبا کوٚت چھُے گژھُن؟ پتہ تی چھا وَنان، یہِ اوسُکھ وَنان جانو۔ ہے، تٔمِس ہا چھُ ناو جانہٕ۔ ہے، جانو تہٕ جہانگیٖرَس سۭتۍ چھِ واریاہ فرق۔ نہ، سۄ ترٛٲوِتھ ترٛاوُن ہے، یہِ حظ چھُ دربہٕ دٔرۍ۔ ژےٚ سۭتۍ چھُ یہِ کران یہِ ہے۔ أمِس چھِ خبر ژےٚ کَتہِ بَنی أمِس کھۄتہٕ؟ ہے، تَلہ مہربٲنی کٔرِتھ نیٖرِو نٮ۪بر۔ ہے، بہٕ کوٚرُس تۄہہِ ٹٮ۪نشن۔ ہے، پیٖتر۔ ہے، یہِ حظ چھِ کَتھ، ہے۔ بہٕ چھِ کَتھ، بہٕ کَرٕ یہِ خۄش۔ ہے، کٔمِس چھُ کَران خۄش؟ ہے، واتہٕ بہٕ، أمِس آیہِ کَرٕ بہٕ گَنہِ۔ پَکہِ، یہِ کُس چھُ گۄڈٕ ییٚتہِ؟ پَکہِ، بیٚہہ ژٕ یوکُن، ہے۔ بیٚہہ یوکُن۔ ہے، بیٚہہ یوکُن۔ ہے، ژٕ پانَے ترٛیش۔ ہے، یہِ کُس چھُ ییٚتہِ؟ ہے، رَٹھ، رَٹھ، چےٚ ترٛیش، دَم چےٚ ترٛیش، دَم چےٚ، رَٹھ۔ ہے، دٔلیٖل کیٛاہ گٔیہِ؟ دٔلیٖل کیٛاہ گٔیہِ؟ بابا، کیٛاہ وَنَے، دٔلیٖل کیٛاہ گٔیہِ؟ اورٕ آو نا۔ اچھا۔ بیوٗٹھ کَمرَس منٛز، دوٚپُن، مےٚ دِ ترٛیشہِ گِلاس۔ وۄنۍ ژوٚلمَس اَندَر تہٕ اَتہِ بوٗزُم، یہِ اوس وَنان قسم جانو۔ بیٚکِس اوس وَنان، ژےٚ مۄکلٲوِتھ مےٚ سٲری پونٛسہٕ۔ ہے، ژےٚ بوٗزتھا یہِ وارٕ پنٛنیو کَنو؟ اَہَن، اَدٕ کیٛاہ؟ مےٚ کیٛاہ زَر چھےٚ پیٚمٕژ؟ بہٕ راتٕچ کوٗر چھَس۔ ہے، مےٚ نہ چھُنہٕ بیٚہوٲنی گۄڈٕ یہِ۔ ہے، ژےٚ ہِش کوٗر کَتہِ، ژےٚ ہِش دۄش کَتہِ بَنہِ مےٚ؟ وۄنۍ کیٛاہ کَرٕ؟ یہِ کَرِ ژےٚ سۭتۍ دھوکہٕ۔ بہٕ وَنہٕ گَرِکٮ۪ن یہِ۔ ہے، ماے بامبر ژٕ وۄنۍ۔ ہے لالا، مےٚ چھِ ٹٮ۪نشن۔ بہٕ ہا چھُس زِندَے۔ ہے، بہٕ ہا کَرٕ أمِس سۭتۍ پانَے یہِ مسلہٕ حل۔ بہٕ وٕچھِ یہِ کیٛاہ دٔلیٖل چھےٚ۔ بہٕ کَرٕ گۄڈٕ پوٗرٕ سَر۔ بیٚہہ ژٕ۔ ہے، یہِ ہاے کوٚروٕ تۄہہِ مَتہٕ مَتہٕ۔ ہے، بہٕ ہا آوُس ہٮ۪نہٕ برٛونٛہہ۔ ہے، کَم شُرۍ ہا چھِ لُکَن۔ ہے، مےٚ کُس بَلاے مَتیٛاو۔ ژےٚ ٹٮ۪نشن وۄتھان۔ گۄڈٕ وٕچھ، گۄڈٕ چھُ روزان یِمن شیطان کامٮ۪ن روزان دھیان تہِ برابر۔ ہے، مےٚ یہِ ترٛیشہِ سوٗز، یہِ روٗد نہٕ مےٚ یاد، یہِ مےٚ ترٛیشہِ سوٗز۔ مےٚ پَزِ ہا ہُمِس اَمے ساتہٕ فون کَرُن۔ پنٛنِس پانَس اوٚنُم پانَے زوال۔ چھُ گۄڈٕ کیٛاہ وَنان، شیطان کارَن چھُ دۄہَے آسان پھَکُن۔ اَمہِ سۭتۍ ووٚتھ مےٚ ٹٮ۪نشن۔ یہِ مےٚ یہِ أنٛدرٕ کوٗر ٲس وَنان، یہِ چھا پوٚزُے؟ ہے بوز لالا، ہے ژٕ چھُکھا پننِس نیٚچوِس پٮ۪ٹھ شک کران؟ ہے شک کیٛاہ چھُکھ وَنان؟ ہے یوٚتام نہٕ کینٛہہ چھُ تہٕ یہِ کیٛاہ دٔلیٖلہ چھِ؟ ہے بوز لالا کتھ کیٛاہ چھِ؟ ہے بہٕ چھُس ATMس پٮ۪ٹھ آسان، تَتہِ چھُ مےٚ یار اکھ، تٔمِس چھُ ناو جانہٕ، جانہٕ صٲب چھِس وَنان۔ ہتا بہٕ اوسُس تٔمۍ سٕے فون کران، دوٚپمَس جانہ، صُبحن ہا دِزِ بیٛاکھ دۄہ ژٕ، کٲلۍ کٮ۪تھ ہا دِمہٕ بہٕ پتہٕ زٕ دۄہ لگاتار۔ ہا، یہِ ٲس بوزان، دوٚپُن، "ژٕ کَس اوسُکھ وَنان جانو؟" ہے، مےٚ دوٚپُس، "أمِس حظ چھُ ناو جانہٕ صٲب اکھ، أمِس چھُس وَنان جانو، جانو۔" أمِس ہا گوٚو شک، یہِ ما چھُ وَنان جانو۔ اَدٕ ژےٚ کٔرٕتھ أکہِ رَزِ تھپھ، ژٕ مَتیٛاکھ مےٚ بے عزتی۔ تہِ سوٗنٛچُتھ مےٚ، ہے، نیٚچوٗ میون چھا صحیح کِنہٕ غلط؟ ہے، وَنان کَما کَتھ چھُکھ ژٕ؟ ژےٚ چھُے یہِ باسان یَتھ وٲنٛسہِ منٛز بہٕ بیکلٕے؟ ہا، تیٚلہِ حظ ووٚنتھا ژےٚ بٕے بیکل۔ ہے، اَدا بیٚہہ ژٕ۔ ہے، ژےٚ ہا چھےٚ کھۄر بیٚیہِ تہِ۔ أمِس کوٗتاہ غفار چھُ بیکل۔ ہے، ژٕ زاکھا مےٚ نیرمٕژ آسان ژےٚ۔ ہے، اولڈ وانگُن ہا کَڑے نوٚو۔ ہے، اوٚن ہا ژٕ نَے اوٚن۔ ہے، لالا، گۄڈٕ بوز تا کَتھ۔